اسلام علیکم دوستو، امید چھِ تیرسن ٹھیک پٲٹھۍ اصل پٲٹھۍ۔ دوستو، ڈسٹرک بارہمولاہس منز آو أکس فیملی سۭتۍ اکھ افسوسناک واقعہ پیش۔ کس افسوسناک واقعہ آو پیش؟ تۄہہِ برونٛہہ کنہِ کرن بہٕ فیملی ہٕنٛز ویڈیو کلپ پلے، یتھ منٛز تۄہہِ سورُے تیرِ وُ سمجھ۔ لیکن ویڈیو پلے کرنہٕ برونٛٹھ اگر چینلہِ پٮ۪ٹھ نٔو چھِ، أمِس چینل تھٲے زیو ضروٗر سبسکرایب کٔرِتھ۔ چلو دوستو، وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو، تمہِ پتہٕ کرو أسۍ مزید کتھ۔ سورج گٔمٕژ بٹوارِ دۄہ اتھوارِ دۄہ درمیان شب حظ، بٹوارِ دۄہ حظ درٛاس بہٕ 5:30 حظ ییٚتہِ، مےٚ حظ اوس سُہ سُنٛد ہوبر حظ، أسۍ وٲتۍ توٗرۍ حظ، مےٚ کوٚر گرٕ لاک، سورُے دروازٕ کٔر مےٚ بنٛد تہٕ ؤتھۍ حظ أسۍ۔ پتہٕ چھِ اسہِ پتہ راتس منٛز کِہیٖنۍ، صُبحٲے ٲسۍ مےٚ ڈایہِ بجہِ کران فون حظ ہمساے لٔڑکی اکھ، دوٚپُن تۄہہِ چھو مُجبا یا دٲر چھو تۄہہِ یلہٕ یپٲرۍ کِنۍ، تۄہہِ کیٛازِ تھٲومٕژ دٲر یلہٕ؟ أسۍ حظ شیٖن اتہِ گرِ راتس، دٲر کٔمۍ تھٲو یلہٕ؟ أسۍ حظ چھِ گرِ یور ژٕ دِ نظر اتہِ۔ دوٚپُن نہ ہور حظ پہلی پورہ حظ اوٗرۍ بے گوٚو مےٚ 5:30 حظ اوسُس بہٕ ییٚتہِ دِگر پٔرِتھ، گرِ بنٛد بِلکُل حظ بنٛد اوس ییٚتہِ۔ تہٕ پتہٕ حظ ٲسۍ صُبحٲے پتہ، مےٚ کوٚر پتہٕ دوستس أکِس فون، چھُ مےٚ نزدیٖکی ییٚتٮ۪ن بسان، بیٚیہِ ہمساے بیٛاکھ گرٕ، مےٚ تُہۍ دِیِو نظر اتہِ، مےٚ چھِ کران کُنہِ بیٛاکھ فون، اَسہِ چھِ تۄہہِ دٲر یلہٕ، ژٕ دِ نظر اتہِ کیٛاہ دٔلیٖل چھِ۔ تِمو حظ کھول، مےٚ اوس تِمن کُنہِ أمنٕے آسان ہمساے آسان بیٚکِس نیٚبرِم گیٹٕچ، تِمو حظ کھول سُہ گیٹ، یِم ژٕ اَندر ژاے، مےٚ وٕچھ اَتھ نیٚبرِم مین گیٹس مکانُک پُرٹِتھ حظ، أنٛدرٕ ژاے یوت، وٕچھُکھ سورُے حظ تِتر بِتر۔ تِمو حظ کوٚر مےٚ فون، دوٚپ ییٚتہِ چھُ سورُے ختم، ژٕ یہِ دٔستی، ژٕ کَتہِ چھُ، بہٕ اوسُس پَکان کیٛاہ۔ بہٕ حظ ووتُس چھُکھ نیُمُت سون ووٚن کۭژاہ رُکوٗمات تہٕ بیٚیہِ ٲس یِمن لاکرن منٛز کوٗتاہ۔ تُہۍ چھِ برونٛہہ کَنہِ وٕچھِو تۄہہِ سورُے حظ، وۄچر چھِ ییٚتہِ، ڈَبہٕ چھِ ییٚتہِ، کَمس کَم حظ چھِ 10-13 لَچھ رۄپیَن ہُنٛد سُنٕے حظ، زیادٕ کَم نہٕ کِہیٖنۍ۔ بیٚیہِ حظ ٲس کَم از کَم رۄپیہِ 100,000 چھِ مےٚ کیش، اَتھ منٛز حظ بَچن ٲسۍ پونٛسہٕ، لٔڑکَس ٲسۍ مےٚ پَنٕنۍ پونٛسہٕ، مِسِز اوس کیش 60,000، بیٚیہِ ٲسۍ مےٚ مال حظ بَچَس مُبارکَس آمٕتۍ اوترٕ میٹرِک منٛز پاس نیٖرِتھ، کَم از کَم حظ آسہٕ 25-30 مال، تِم چھِ آز 100,000, 15,000, 2,000 کانٛہہ مال، تِم تہِ چھِ غٲب، سورُے حظ چھِ 14-15 لَچھ رۄپیہِ چھِ مےٚ یہِ نۄقصان حظ۔ کٔژ چھُو تۄہہِ؟ مےٚ چھِ 2 بَچہٕ حظ، لٔڑکہٕ تہٕ لٔڑکی حظ۔ جمع اوس تِمن تہِ سورُے حظ، مےٚ چھِ بٔچی وٕنکیٚنَس 8-9 ؤرِش حظ، مان ژٕ تٔمِس 9 ؤرۍ ہُنٛد جمع اوس نقٕد سُہ سورُے، تٔمِس اوس وَنان بہٕ واریاہ پھیٚٹ، بہٕ تھاوے ژےٚ یہِ بیٚنٛکَس منٛز، سُہ ٲس تورٕ وَدُن ہیٚوان، دوٚپ مےٚ نہ تُہۍ چھُو مےٚ کران پَتہٕ خرٕچ، صُبحٲے کھسان 10-10, 20 دۄہ بعد نَژناوان ٲسۍ یِم اَکہِ اَکہِ پونٛسہٕ مےٚ کَتہِ گژھِ جمع، سُہ چھُکھ سورُے نیُمُت اوس تٔمِس۔ ییٚتہِ چھِ واریاہ ڈرٛگ ایڈِکٹ، یہِ چھُ تِمنٕے ہُنٛد کار زیادٕ پَہنَس، کیٛازِکہِ تِم حظ چھِ یِم ہر بٲے استعمال کَران، تیٚلہِ بیٚیہِ چھِ گژھان تِمَن چھِ رۄپیہِ 10,000 دۄہَس چرسَس ڈرٛگسَس خرچہِ، تِمَن ییٚلہِ بنٛد گٔے تِم چھِ پَتہٕ یِم کار کَرنہٕ خٲطرٕ گژھان مجبوٗر، یِم ہٮ۪کَن دۄہلہِ تہِ کٲنٛسہِ أژِتھ، کٲنٛسہِ ہٮ۪کَن أنٛدرٕ مٲرِتھ، ییٚتہِ چھِ آسان بہٕ چھُس وَنان مطلب ڈیوٗٹی، ییٚتہِ چھِ آسان لیڈیٖز گَرِ کُنی زٔنی، یِم ہٮ۪کَن دۄہلہِ تہِ یِتھ قٕصہٕ کٔرِتھ، کٲنٛسہِ چھِ کٲنٛسہِ پٮ۪ٹھ کیٛاہ یِم چھا شک حظ، ییٚمہِ برونٛٹھ تہِ چھِ ییٚتہِ یہِ ژوٗر گٔمٕژ، کیٛاہ یِم چھا لوکَل چھا باسان؟ نہ یِم چھِ لوکلَن ہُنٛدُے کار حظ، یہِ چھِ لوکلَن ہُنٛدُے کار، یہِ چھُنہٕ کانٛہہ دوٗرِ وَنُن، أسۍ نہ یہِ چھِ لوکلَن ہُنٛد کار حظ، تٔمِس پَتہ چھِ یہِ درٛاو گَرِ، ییٚتہِ چھِ لاک، ییٚتہِ چھِنہٕ گَرِ حظ راتَس کٕہٕنۍ، یہِ چھِ ییٚتہِ لوکلَن ہُنٛد ہمسایَن، مطلب لوکلٹی منٛزٕے چھِ یہِ۔ أسۍ چھِ کَران أپیٖل کہِ تُلِو حظ یِتھُے یِم ڈرٛگ ایڈِکٹ چھِ، یِم تہِ وانٹِڈ نَفر چھِ، یِم نِیِو تُہۍ سٲری تُلِتھ، یِمَن کٔرِو تَفتیٖش کہِ یِمَن نِش یِمنٕے نِش نیرِ سورُے کِلوٗ۔ چلو دوستو، تۄہہِ آسوٕ توٚرمُت سَمجھ ٲخرَت فیملی سۭتۍ گوٚمُت کیٛاہ چھُ اور تُہٕنٛز کیٛاہ راے چھِ اَتھ رِلیٹِڈ، ٲخٕر یِم ژوٗر کٲم چھِ کَران تِم ٲسۍ زیو کوٚمنٛٹ سیکشَنَس منٛز ضروٗر۔ أزِکۍ ویٖڈیو اوس یُتُے، مِلو کُنہِ نٔیِس ویٖڈیوَس منٛز، تُہۍ تھٲیزیو پَنُن خیال، خُدا حافِظ۔